اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کلاس چھُ اَسہِ دوٚیمہِ ہُنٛد، کِتاب چھِ اُردو، سبقس چھُ ناو بولو بچو، بولو بچو۔ وٕچھ سا گوٚبرو، یہِ چھُ تُہٕنٛزِ کِتابہِ پٮ۪ٹھ، پیج نمبر 52 پٮ۪ٹھ، 52، 52۔ بولو بچو، بولو بچو۔ یعنی اگر أسۍ وَنو کٲشِر پٲٹھۍ، یہِ کیٛاہ گوٚو بولو بچو؟ ؤنِو سا شُرِو۔ وٕچھِو کیٛاہ چھُ لیکھِتھ۔ ابو آیا، انار لایا، سب بچوں نے مل کر کھایا۔ بولو بچو، کیا کھایا؟ انار۔ بولو بچو، کس نے لایا؟ ابو نے۔ امی آئی، مٹھائی لائی، سب بچوں نے مل کر کھائی۔ امی آئی، مٹھائی لائی، سب بچوں نے مل کر کھائی۔ وٕچھِو گوٚبرو، پٮ۪ٹھٕ کیٛاہ چھُ۔ ییٚتہِ چھُ گۄڈٕنیتھٕے لیکھِتھ، ابو آیا، انار لایا، سب بچوں نے مل کر کھایا۔ دَپان ابو، ابو گوٚو مول، یعنی مول ہسا آو، تٔمۍ ہسا اوٚن انار، انار گٔے دَچھ، انار کیٛاہ گٔے؟ نہ، نہ، انار گوٚو دٲن، دَچھ گوٚو انگوٗر۔ ابو آیا، انار لایا، انار کیٛاہ گوٚو؟ انار گوٚو دٲن۔ دٲن چھُ آسان سُہ گول، یہِ چھُ تۄہہِ وٕچھمُت، نیٚبٕرۍ آسان سُہ وۄزُل، أنٛدرٕ نیران تَتھ وۄزٕلۍ پھٔلۍ، تٔتھۍ چھِ وَنان أسۍ انار۔ سب بچوں نے مل کر کھایا، دَپان ساروِیو شُریو کھیوٚکھ اِکٹھے۔ پَتہٕ چھِ سوال بۄنہٕ کَنہِ وَنان، دَپان بولو بچو کیا کھایا؟ انار۔ یعنی بچوں نے کیا کھایا؟ انار۔ کیٛاہ سا کھیوٚوُکھ؟ دٲن۔ بولو بچو کس نے لایا؟ یہِ تہِ مٲنۍ تو تُہۍ سوال، یعنی شُریو ؤنِو سا، یہِ کٔمۍ سا اوٚن؟ ابو نے۔ یعنی انار ہسا اوٚن ابوٗن، ابوٗ جی۔ بیٛاکھ گوٚو بۄنہٕ کَنہِ۔ امی آئی، مٹھائی لائی، سب بچوں نے مل کر کھائی۔ دَپان ییٚلہِ مٲج آیہِ، تٔمۍ کیٛاہ اوٚن؟ تٔمۍ ہسا أنۍ مِٹھٲے، ماجہِ أنۍ مِٹھٲے۔ پَتہٕ کیٛاہ گوٚو مِٹھاے؟ سب بچوں نے مل کر کھائی۔ ساروِیو شُریو کھیوٚکھ اِکٹھے۔ مل کر گوٚو اِکٹھے کھایا۔ پَتہٕ چھِ بۄنہٕ کَنہِ سوالٕے، مٲنۍ تو تُہۍ، یہِ چھا لیکھِتھ، بولو بچو کیا کھائی؟ مٹھائی۔ بولو بچو کس نے لائی؟ امی نے۔ یعنی مٹھائی کس نے لائی؟ امی نے لائی۔ مٹھائی کس نے کھائی؟ بچوں نے کھائی۔ ٹھیٖک؟ وٕچھِو پَتہٕ برٛونٛہہ کَنہِ وارٕ کارٕ۔ ماما، نہ، یہِ پَرو أسۍ گۄڈٕ۔ چاچا آیا، سیب لایا، سب بچوں نے مل کر کھایا۔ چاچا آیا، سیب لایا، سب بچوں نے مل کر کھایا۔ چاچا، چاچا گوٚو پیٚتٕر، یعنی مٲلۍ سُنٛد بوے، تَتھ چھِ وَنان چاچا۔ دَپان چاچا آیا، سیب لایا۔ دَپان ییٚلہِ سُہ پیٚتٕر اورٕ آو، تٔمۍ ہسا أنۍ اَمبٕرۍ، تٔمۍ ہسا أنۍ اَمبٕرۍ۔ سیب گٔے اَمبٕرۍ، مٮ۪وٕ ہسا أنۍ۔ سب بچوں نے مل کر کھایا، ساروِیو شُریو کھیوٚکھ اِکٹھے۔ یہِ چھُ بۄنہٕ کَنہِ وَنان وۄنۍ سوال، بولو بچو کیا کھایا؟ سیب۔ یعنی بولو بچو کیا کھایا؟ سیب۔ شُریو کیٛاہ سا کھیوٚو؟ اَسہِ حظ کھیوٚو اَمبُر۔ بولو بچو کس نے لایا؟ شُریو ؤنِو سا یہِ کٔمۍ اوٚن؟ چاچا نے لایا۔ یعنی سیب کس نے لایا؟ چاچا نے۔ سیب کس نے کھایا؟ بچوں نے کھایا۔ پَتہٕ گوٚو بۄنہٕ کَنہِ۔ چاچی آئی، جلیبی لائی، سب بچوں نے مل کر کھائی۔ چاچی آئی، جلیبی لائی، سب بچوں نے مل کر کھائی۔ دَپان چاچی آے، چاچی کُس گٔے؟ چاچہِ سٕنٛز خانٛدارِ، یعنی پیٚچِنۍ یۄس آے، تٔمۍ ہسا أنۍ تورٕ جلیبی۔ کیٛاہ أنۍ؟ جلیبی آسہِ تۄہہِ شُریو وٕچھمٕژٕے۔ سب بچوں نے مل کر کھائی، ساروِیو شُریو کھیٚیہِ اِکٹھے۔ پَتہٕ چھِ وَنان، بولو بچو کیا کھائی؟ جلیبی۔ شُریو ؤنِو سا کیٛاہ کھیوٚوُ؟ جلیبی۔ یعنی یہِ چھِ سوال، بولو بچو کیا کھائی؟ جلیبی کھائی۔ بولو بچو کس نے لائی؟ چاچی نے لائی۔ وٕچھ سا برٛونٛہہ کَنہِ۔ ماما آیا، انگور لایا، سب بچوں نے مل کر کھایا۔ ماما آیا، انگور لایا، سب بچوں نے مل کر کھایا۔ ماما آیا، ماما کُس گوٚو؟ مام گوٚو ماجہِ ہُنٛد بوے، تٔمِس چھِ وَنان ماما۔ کیٛاہ چھِ وَنان؟ ماما۔ دَپان ماما آیا، انگور لایا۔ مامَس آو، مامَن ہسا أنۍ دَچھ۔ سب بچوں نے مل کر کھایا۔ ساروِیو شُریو کھیوٚکھ اِکٹھے۔ پَتہٕ چھِ وَنان بۄنہٕ کَنہِ وٕچھِو یہِ کیٛاہ وَنان۔ بولو بچو کیا کھایا؟ انگور۔ یعنی شُریو کیٛاہ سا کھیوٚو؟ شُرۍ چھِ پانَے وَنان، اَسہِ ہسا کھیٚیہِ دَچھ۔ بولو بچو کس نے لایا؟ یعنی دَچھ کٔمۍ أنِو؟ ماما نے لایا۔ یعنی یِم ہسا أنۍ مامَن۔ مامی آئی، برفی لائی، سب بچوں نے مل کر کھائی۔ مامی آئی برفی لائی، سب بچوں نے مل کر کھائی۔ دَپان مامہٕ سٕنٛز خانٛدٲرۍ آے، تٔمِس چھِ وَنان مامی، تٔمِس چھِ وَنان مُمانی تہِ تہٕ مامی تہِ۔ دَپان مامٕے ہسا آے، تٔمۍ ہسا أنۍ برفی۔ برفی کٕمو کھیٚیَکھ؟ شُریو ہسا کھیٚیہِ اِکٹھے۔ پَتہٕ چھِ وَنان بۄنہٕ کَنہِ، بولو بچو کیا کھائی؟ برفی۔ شُریو ؤنِو سا کیٛاہ سا کھیوٚو؟ اَسہِ حظ کھیٚیہِ برفی۔ بولو بچو کس نے لائی؟ برفی کٔمۍ ٲس أنمٕژ؟ یہِ ہسا ٲس أنمٕژ مامی، یعنی مامہٕ سٕنٛزِ خانٛدارِ۔ مام گوٚو ماجہِ ہُنٛد بوے، مام گوٚو ماجہِ ہُنٛد بوے۔ مامٕے گٔے مامہٕ سٕنٛز خانٛدارِ۔ وٕچھِو چاچا، چاچا گوٚو پِتَر، یَتھ أسۍ انکل تہِ وَنان چھِ، یعنی پِتَر چھِ وَنان چاچا اُردو پٲٹھۍ۔ پِترٕ سٕنٛزِ خانٛدارِ چھِ وَنان چاچی۔ کیٛاہ وَنان؟ چاچی، ٹھیٖک۔ یعنی ابو، ابو گوٚو مول، مٲلِس چھِ وَنان ابو، ماجہِ چھِ وَنان اُمی، یعنی مٲج گٔے اُمی۔ باقٕے شُکریہ۔